بسم الله والصلاة والسلام على رسول الله، أما بعد. دروس اللغة العربية لغير الناطقين بها، الجزء الثاني چھِ أسۍ پران، الدرس الرابع عشر، لیسن نمبر 14۔ لیسن چھُ اَسہِ پوٚرمُت، تمارین ٲسۍ أسۍ پران۔ آز چھُ اَسہِ وٕچھُن التمرین الرابع، ژوٗرِم۔ اَتھ منٛز چھِ لیکھان، صغ الأمر من الأفعال الآتية۔ وٕچھِو، اَتھ منٛز آو لفظ صغ، صاد، صغ۔ صغ تہِ چھُ فعلِ امر۔ صغ چھُ فعلِ امر۔ اَتھ یُس فعلِ ماضی چھُ، سُہ چھُ صاغ۔ صاغ، یصوغ۔ مگر یہِ کِتھ پٲٹھۍ چھُ بنیومُت، یہِ چھُنہٕ اَسہِ وُنہِ وٕچھُن کِہیٖنۍ، یہِ چھُ اَسہِ برونٛٹھ کُن، تِکیٛازِ صاغ اَتھ منٛز چھُنہ حرفِ علت یِوان، that is why یِم چھِ اَسہِ وُنہِ ترٛاوٕنۍ یَلَے۔ بہرحال، یِتھ پٲٹھۍ کُل فعلِ امر چھُ، جو ہم نے پڑھا ہے، یِتھ پٲٹھۍ خذ فعلِ امر چھُ، یِتھَے پٲٹھۍ چھُ صغ فعلِ امر۔ صغ۔ صغ کیٛاہ گوٚو؟ To make. صاغ یصوغ، ٹُو میک۔ بنانا، ہاں؟ بناوُن، ٹُو میک۔ صغ الأمر، میک the امر۔ ٹھیٖک چھا؟ بنٲیِو سا فعلِ امر۔ کَمہِ نِش؟ من الأفعال الآتية، یِنہٕ والیو افعالو نِش۔ یِنہٕ وٲلۍ چھِ ؤرٕب واریاہ زیادٕ، یِمن پٮ۪ٹھ بنٲیِو تُہۍ فعلِ امر۔ فعلِ امر چھُ واریاہ سہل بناوُن، چھا ٹھیٖک؟ چلیے جی۔ وٕچھِو، الماضی، المضارع، الامر۔ گۄڈٕ وٕچھو ماضی کیٛاہ چھُ، تَمہِ پتہٕ وٕچھو مضارع کیٛاہ چھُ، تَمہِ پتہٕ چھُ أتھۍ بناوُن امر۔ بنٲیتو۔ قتل، یقتل، اقتل۔ معنی کیٛاہ گوٚو؟ ٹُو کِل، قتل کرُن۔ دوٚیِم، ذهب، یذهب، اذهب، ٹُو گو، جانا۔ اَمہِ پتہٕ جلس، یجلس، اجلس، ٹُو سِٹ، بیٹھنا۔ فہم، یفہم، افہم، ٹُو انڈرسٹینڈ۔ فہم، یفہم، افہم، ٹُو انڈرسٹینڈ۔ اَمہِ پتہٕ کیٛاہ چھِ؟ لوٚت کٔرِو۔ بناو سا۔ حفظ، یحفظ، احفظ۔ شاباش۔ حفظ، یحفظ، احفظ۔ کیٛاہ گوٚو؟ To memorize. To memorize. Very good. شاباش۔ یاد کرُن، حفظ کرُن۔ اَمہِ پتہٕ ییٚمِس کیٛاہ ناو؟ ژٕ بناو سا۔ سجد، یسجد۔ ژےٚ چھے لیکھِتھ اَتھ؟ بناو تیٚلہِ۔ سجد، یسجد، اسجد۔ کیٛاہ گوٚو؟ ہاں؟ او، کیٛاہ روٹیٹ؟ اردو پٲٹھۍ وَن تہٕ، ژٕ کَتھ انگریزی کران؟ سجدہ کرنا۔ سجد، یسجد، اسجد۔ کیٛاہ گوٚو؟ سجدہ کرنا۔ بناو اَمہِ پتُک بیٚیہِ۔ رکع، یرکع، ارکع۔ کیٛاہ گوٚو؟ او، ترجمہٕ کر سیوٚد۔ رکع، یرکع، ارکع۔ کیٛاہ گوٚو؟ یی، ژٕ ما چھُکھ یِوان دۄہے؟ ژٕ بیٚہہ زِ گرِ۔ پکو اَمہِ پتہٕ نویدہ۔ بنا۔ شکر، یشکر، اشکر۔ کیٛاہ اِش اَش؟ یوٗت کیٛاہ چھُ اَتھ؟ وَن کیٛاہ گوٚو؟ وۄنۍ کیٛاہ چھُ فعلِ امر اَتھ؟ اشکر۔ کیٛاہ گوٚو؟ شُکُر۔ پَکھ بناو۔ پانٛژن بناو، پَن۔ سمع، یسمع، اسمع۔ رفع، یرفع، ارفع۔ معنی کُس وۄنۍ؟ پَکھ۔ سمع، یسمع، أمِس چھا لیکھِتھ اَتھ دِ نظر، أمِس ما لیکھِتھ؟ نوٚو چھا؟ سمع، یسمع، اسمع، کیٛاہ گوٚو؟ ٹُو لِسن، شاباش۔ رفع، یرفع، ارفع۔ ارفع، کیٛاہ گوٚو؟ اٹھانا، ٹُو ریز۔ پکو سرتاج۔ درس، یدرس، ادرس۔ شاباش۔ کیٛاہ گوٚو؟ او، گوٚو پرنا۔ درس، یدرس، ادرس۔ کیٛاہ گوٚو؟ پڑھنا، ٹُو ریٖڈ۔ علم، یعلم، اعلم۔ علم، یعلم، اعلم، ویری گُڈ، شاباش۔ کِتھ پٲٹھۍ بنیٛاو؟ یہِ حظ اوس جناب تعلم۔ اَمہِ پٮ۪ٹھ چھُنہ بناوُن؟ کیٛاہ چھُ بناوُن؟ یہ بھی اور یہ بھی۔ بچ گیا یہ۔ چھا ٹھیٖک؟ یِم یِیا پرنہٕ؟ تیٚلہِ کیٛاہ اَنو بٕتھِ؟ ہمزۃ ال۔ تَتھ کیٛاہ دِمو؟ تَتھ کیٛاہ لگہِ؟ کسرہ۔ کیٛازِ لگہِ کسرہ؟ تِکیٛازِ عین کلمہ۔ عین کلمہ چھا یہِ کِنہٕ یہِ؟ لام چھا عین کلمہ کِنہٕ لام چھا لام کلمہ؟ لام چھِ عین کلمہ۔ عین کیٛاہ چھِ؟ فا کلمہ۔ شاباش۔ ڈٔلِو۔ گوٚو یہِ عین کلمس پٮ۪ٹھ چھِ زبر فتحہ۔ تیٚلہِ لگہِ یَتھ کسرہ۔ اَتہِ کیٛاہ بنیٛاو؟ اعلم۔ اعلم کیٛاہ گوٚو؟ To know. To know. یہِ چھُ فعلِ امر۔ علم، یعلم، اعلم۔ کیٛاہ گوٚو؟ اَتھ کیٛاہ گژھِ ترجمہٕ اعلمس؟ جان لو۔ سمجھ آوا؟ اعلمس کیٛاہ گژھِ ترجمہٕ؟ جان لو۔ سمجھ آوا کِنہٕ نہ؟ چلیے جی۔ کیٛاہ وَنان؟ شرب، یشرب، اشرب، ٹُو ڈرٛنک۔ شرب، یشرب، اشرب، ٹُو ڈرٛنک۔ اَمہِ پَتہٕ کیٛاہ چھِ؟ ہلک، یہلک، اہلک۔ ہلک، یہلک، اہلک۔ ہلک، یہلک، ہلک۔ یہ آیا نیا ورب، ہاں؟ جناب، یہِ حظ چھِ ہلک، ہلک۔ مضارع کیٛاہ چھُس؟ یہلک۔ امر کیٛاہ چھُس؟ اہلک۔ یَتھ چھِ زیٖر۔ اہلک۔ اہلک، ہلک، یہلک، اہلک۔ To shave off. To shave off. Urdu پٲٹھۍ کیٛاہ وَنو؟ اصلاح۔ کٲشِر پٲٹھۍ وَنو اصلاح کر۔ نہ۔ To shave off. شیو مطلب کاسُن، مَس کاسُن۔ آ، مُنٛڈوانا، ویری گُڈ۔ بال مُنٛڈوانا، شاباش۔ That is called shave off. ہلک، یہلک، اہلک۔ ییٚلہِ عمرہ کرنہِ گژھان چھِ، عمرہ چھِ مۄکلاوان کٔرِتھ، لاسٹٕچ کٲم چھِ تَتھ منٛز حلق کَرُن۔ کیٛاہ کَرُن؟ الحلق۔ الحلق کیٛاہ گوٚو؟ مَس کاسُن۔ سمجھ تھوا؟ کیٛاہ؟ مَس کاسُن۔ تہٕ پَتہٕ چھِ وَنان، أمۍ ہسا کوٚر حلق۔ کیٛاہ کوٚر أمۍ؟ حلق۔ یُتھُے یہِ حلق مۄکلاوان چھِ پَتہٕ عمرہَس منٛز کٔرِتھ، تَمہِ ساتہٕ چھِ پَتہٕ یہِ احرام چو پابنٛدیو نِش گژھان آزاد۔ ییٚلہِ احرام اِنسان لاگان چھِ، ییٚلہِ اِنسان احرام کِس حالتَس منٛز دٲخل گژھِ، أمِس چھِ کینٛہہ پابنٛدی آسان، یہِ ہیٚکہِ نہٕ کینٛہہ کامہِ کٔرِتھ، اوترٕ ہیٚکہِ نہٕ یہِ مٔتھِتھ کِہیٖنۍ۔ سمجھ آوا کِنہٕ نہ؟ کۄکرَس ہیٚکہِ نہٕ یہِ ذبح کٔرِتھ۔ سمجھ آیا کَتھ کِنہٕ نہ؟ یہِ ہیٚکہِ نہٕ پانَس رِشتہٕ کٔرِتھ۔ سمجھ آوا کِنہٕ نہ؟ یِم یِتھَے پٲٹھۍ بیٚیہِ ہیٚکہِ نہٕ یہِ کَلہٕ تھٲوِتھ چھُپٲوِتھ، ٹوٗپۍ ہیٚکہِ نہٕ یہِ لٲگِتھ کینٛہہ۔ ٹوٗپۍ وۄنۍ اتارنا ہے۔ تہٕ مثلاً، مگر یُتھُے پَتہٕ حلق کَران چھِ، حلق میٖنٕز کیٛاہ گوٚو؟ ٹُو شیو آف۔ ہاں، بال مُنٛڈوا دینا۔ ٹھیٖک چھا؟ تہٕ یِہوٚے، تَتھ چھِ وَنان حلق۔ روٗٹ چھُ یِہوٚے، ہلک، یہلک، اہلک۔ یہِ گوٚوا کلیئر؟ چلیے جی۔ کسر، یکسر، کسر، یکسر، اکسر۔ کسر، یکسر، ٹُو برٛیک، توڑنا۔ اکسر، اس کو توڑو۔ اکسر القلم، قلم کو۔ القلم مکسور، قلم ٹوٹا ہوا ہے۔ سمجھ آوا کِنہٕ نہ؟ آ۔ گوٚو، this was کسر، یکسر، اکسر، توڑو۔ اتھ کرو سٲری گردان۔ اکسر، اکسرا، اکسروا، اکسری، اکسرا، اکسرن۔ شاباش۔ اس کے بعد ہے غسل، یغسل، اغسل۔ غسل، یغسل، ٹُو واش، دھونا، چھلُن۔ غسل کرنا۔ چلیے جی، اَمہِ پتہٕ طبخ یطبخ اطبخ، پیش ضمہ۔ طبخ یطبخ اطبخ۔ So it is طبخ، طبخ یطبخ اطبخ۔ To cook. طبخ means to cook. طبخ means to cook. اتھ کیٛاہ ونو اردو پٲٹھۍ؟ تیار کرُن نہٕ۔ باورچی تہِ نہٕ کینٛہہ۔ پکانا، شاباش۔ پکانا۔ اردو پٲٹھۍ چھِ اتھ ونان رنُن۔ رنُن چھِ ونان کٲشِر پٲٹھۍ۔ اردو پٲٹھۍ چھِ اتھ ونان پکانا۔ کھانا پکانا۔ سمجھ آوا کِنہٕ نہ؟ عربیَس منٛز کیٛاہ ونو؟ طبخ۔ طبخ یطبخ اطبخ۔ اطبخ السمکۃ۔ میرے لیے آوٕے نہٕ اتہِ کُنہِ جایہِ۔ اطبخ، پکاو۔ السمکۃ، مچھلی۔ مچھلی کو پکاو۔ رن سا گاڈ۔ رن سا گاڈ، شاباش۔ اطبخ الطعام۔ کھانا پکانا۔ اطبخ الطعام۔ چلیے جی، اس کے بعد قطع، اتھ ونو بہٕ تۄہہِ بیٛاکھ وٲب، سُہ تھٲیزیو تُہۍ یاد۔ سُہ چھُنہٕ أمۍ شاید اتہِ لیوٗکھمُت کینٛہہ۔ سُہ چھُ اتھ سِمِلر، ہاں، طبخ، وہ ہے خبز۔ خبز کیٛاہ گوٚو؟ روٹی، یہِ چھُ ؤرٕب۔ روٹی چھُ کُنہِ چیٖزس ناو، سُہ چھُ اسم، سُہ چھُ خُبزُن۔ It is خبز۔ نہ، خبز چھُ نا سہل، روٹی پکانا۔ سمجھ آوا؟ طبخ گوٚو ٹُو کُک۔ سمجھ آوا؟ یعنی کانٛہہ تہِ چیٖز ییٚلہِ رَنُن آسہِ۔ بیٛاکھ گوٚو ییٚلہِ وۄنۍ ژوٚٹ تیار کَرٕنۍ آسہِ۔ سمجھ آوا؟ تَمہِ خٲطرٕ چھُ گژھان الگ ؤرٕب استعمال، سُہ گوٚو خبز۔ خبز یخبز، خبز یخبز۔ امر کیٛاہ بَنہِ؟ اخبز۔ سمجھ آوا؟ The امر is اخبز۔ اخبز۔ سمجھ آوا؟ یتھ کیٛاہ چھُ امر؟ اطبخ۔ تُہۍ کیٛازِ کتھ کران؟ اطبخ۔ So this is this. It was to cook. سمجھ آوا؟ رنُن بیٚیہِ ژوٚٹ تیار کرٕنۍ، یِم چھِ زٕ الگ الگ کامہِ۔ رننہٕ خٲطرٕ چھِ گژھان طبخ یطبخ اطبخ۔ ژوٚٹ تیار کرنہٕ خٲطرٕ گژھان خبز یخبز اخبز۔ اخبز کیٛاہ گوٚو؟ روٹی تیار کرنا یا روٹی پکانا۔ سمجھ آوا کِنہٕ نہ؟ اخبز الخبز، روٹی کو پکاؤ یا روٹی کو تیار کرو۔ ٹُو میک روٹی۔ گوٚو خبز۔ کیٛاہ گوٚو؟ خبز۔ شاباش۔ یہِ اوس نہٕ اتھ منٛز کینٛہہ، یہِ ووٚن مےٚ تۄہہِ ایکسٹرا، مگر تھٲیزیو یاد لیکھِتھ۔ تھووا لیکھِتھ؟ چلیے جی، اَمہِ پتہٕ قطع یقطع اقطع۔ قطع یقطع اقطع۔ To cut. ژٹُن کانٛہہ چیٖز۔ سمجھ آوا؟ قطع، ٹُو کٹ، اقطع، کاٹنا۔ جمع یجمع اجمع، ٹُو ایڈ۔ جمع یجمع اجمع، ٹُو ایڈ، جمع کرُن۔ کیٛاہ کرُن؟ جمع کرُن، ایڈیشن کرُن۔ That is called جمع۔ الذی جمع المال۔ الذی، جس نے، جمع، جمع کیا، ما، الذی جمع مالہ چھا؟ الذی جمع مالہ، جس نے اپنے مال کو، وعددہ۔ پوٗرٕ پٔرِو آیت۔ مالہ چھا کِنہٕ مالوں؟ ہاں؟ الذی جمع مالوں۔ مالوں چھا؟ تیٚلہِ چھِ مالن سیوٚد سیوٚد۔ لوں چھُ، سُہ چھُ تیٚلہِ واوس سۭتۍ رلاوُن۔ الذی جمع مالن۔ لوتا، الذي جمع مالا۔ الذي جمع، پتہٕ چھُ و۔ یہِ چھُ حرفِ عطف۔ جمع و، جمع کیا اور۔ امہِ پتہٕ چھُ عدد، عدد۔ تحت نہٕ کِہیٖنۍ۔ وعددہ چھُ۔ الذي جمع مالا وعددہ۔ عد یعد چھُ فعل۔ شاباش۔ عد یعد چھُ فعل۔ عد یعد گوٚو ٹُو کاوُنٛٹ۔ عد یعد کیٛاہ گوٚو؟ ٹُو کاوُنٛٹ، گٔنٛزراوُن۔ کیٛاہ؟ ٹُو کاوُنٛٹ۔ گوٚو عد از، سمجھ آوا؟ بس۔ گوٚو اتھ چھِ گٔمٕتۍ زٕ فعل استعمال، جمع تہٕ بیٚیہِ عد۔ عد، عد چھُ فعل۔ یتھ چھُ پتہٕ عدد، اتھ چھُ ڈبل دال آمُت، سُہ وٕچھو ییٚلہِ أسۍ امِچ گردان پرو۔ عد، عدا، عدوا وغیرہ برونٛٹھ کُن۔ گوٚو، ٹھیٖک چھا؟ جمع، یجمع، اجمع۔ الذي جمع مالا، جس نے جمع کیا مال کو، وعددہ، پتہٕ چھُس بار بار تتھ آسان گٔنٛزراوان، تٔمِس چھُ آسان مال کُے محبت زیادٕ۔ وتحبون المال حبا جما۔ وتحبون المال حبا جما۔ یہِ وٕچھو أسۍ برونٛٹھ کُن، یہِ حبا جما کیٛازِ آو اتھ۔ اچھا، کیٛاہ ووٚن اَسہِ؟ جمع، یجمع، اجمع میٖنٕز ٹُو ایڈ، جمع کرُن۔ عبد، یعبد، اعبد۔ اعبد ربک، واعبد ربک حتی یأتیک الیقین۔ یِم چھِ سٲری قرآنس منٛز یِم فعل آمٕتۍ۔ واعبد۔ عبد، یعبد، یعبد ٹُو ورشپ۔ عبد، یعبد ٹُو ورشپ۔ عبادت کرنا۔ یا پرستش کرنا۔ سمجھ آیا؟ عبد یعبد اعبد۔ گوٚو کلیئر؟ اس کے بعد نزل ینزل انزل۔ نزل ینزل چھُنہٕ، یہِ چھُنہٕ تجوید پرنی بِہُن ییٚتہِ۔ نزل ینزل انزل۔ ٹُو ڈِسینڈ، نیچے اترنا۔ عرف یعرف اعرف، ٹُو نو، جاننا۔ اکل یأکل کل، ٹُو ایٖٹ۔ فعل یفعل افعل، افعل ٹُو do, کرو یا کرنا۔ اس کے بعد ہے فتح یفتح افتح، ٹُو اوپن، کھولنا۔ سمجھ آوا؟ افتح الباب، افتح النوافذ، کھڑکیاں کھولو۔ ضرب یضرب اضرب، ٹُو ہِٹ، مارنا۔ سمجھ آوا؟ ضرب یضرب اضرب۔ اس کے بعد ہے کتب یکتب اکتب، ٹُو رائٹ۔ سأل یسأل اسأل، ٹُو آسک، پوچھنا۔ سأل یسأل، سوال پوچھنا، ٹُو آسک۔ منع یمنع، منع یمنع، امنع چھُ فعل امر، گوٚو منع کرنا، ٹُو پروہیبٹ۔ منع یمنع امنع۔ ٹھیٖک چھا؟ منع کرنا۔ منع، منع چھُ آمُت، منع چھُ آمُت قرآنس منٛز۔ منع، منعہ، منع۔ یاد چھا کٲنٛسہِ؟ ترٛاو ژٕ تیٚلہِ یَلَے، پَکھ سا۔ ضحک یضحک اضحک۔ ٹُو لاف، ہسنا، اسُن ترٛاوُن۔ ضحک یضحک اضحک۔ اضحک گوٚو ہسو، ہاں۔ رکب یرکب ارکب۔ ٹُو رائڈ یا سوار ہونا۔ سمجھ آوا؟ اخذ یأخذ خذ۔ اخذ یأخذ خذ، ٹُو ٹیک۔ خذ القلم، قلم کو پکڑو۔ وٕچھِو کیٛاہ وَنان قٲیدٕ بۄنہٕ کَنہِ۔ ہمزۃ الامر، ہمزۃ الامر کیٛاہ گوٚو؟ دی ہمزہ آف فعل امر۔ ہمزۃ وصل از ہمزۃ الوصل۔ فعل امرُک ہمزہ کیٛاہ چھِ؟ ہمزۃ الوصل۔ فلا تكتب فوقها او تحتها علامة الهمزة۔ وَنان تَوَے نسا یی نہٕ اَتھ ہمزۃ الامر ہمزۃ الوصل۔ ہمزۃ الامر چھِ ہمزۃ ال، وَنان تَوَے نسا یی نہٕ اَتھ علامت ہمزہ لیکھنہٕ نہٕ پٮ۪ٹھ کَنۍ نہٕ بۄن کَنۍ۔ یعنی اگر پیش آسہِ تیٚلہِ یی نہٕ یِتھ پٲٹھۍ لیکھنہٕ کِہیٖنۍ، اگر زیٖر آسہِ تیٚلہِ یی نہٕ یِتھ پٲٹھۍ لیکھنہٕ، اَتھ یی جناب یِتھ پٲٹھۍ لیکھنہٕ۔ تِکیٛازِ اَسہِ چھُ ووٚنمُت ہمزۃ القطع گوٚو سُہ یُس یِتھ پٲٹھۍ آسہِ یا یِتھ پٲٹھۍ آسہِ۔ تہٕ یُس ہمزۃ الوصل آسان چھِ، سُہ چھُ آسان ژھوٚرُے، یا تہِ آسہِ کُنہِ ساتہٕ ییٚمہِ آیہِ صاد، that means it is ہمزۃ الوصل۔ گوٚو ہمزۃ الامر ہمزۃ وصل۔ ٹھیٖک چھا؟ فلا تكتب فوقها أو تحتها علامة الهمزة۔ ٹھیٖک چھا؟ تُکتَبُ چھُ اَتَتھ پیسِو وایِس۔ پیسِو چھُنہٕ اَسہِ وُنہِ پوٚرمُت۔ ژےٚ پوٚرُتھ تَکتُبُ۔ It is passive. اَتھ یی نہٕ لیکھنہٕ۔ بیٛاکھ گوٚو، اگر وۄنۍ تَکتُبُ، ژٕ لیکھزِ نہٕ اَتھ پٮ۪ٹھ۔ اَسہِ ما چھُ وَنُن ژٕ لیکھزِ نہٕ، اَسہِ چھُ وَنُن جنرل، اَتھ چھُنہٕ یِوان لیکھنہٕ۔ No, it is not written. سُہ چھُنہ پیسِو۔ پیسِو چھُ اَسہِ وُنہِ پَرنَے۔ پیسِو کیٛاہ گوٚو؟ پَیی چھَنہٕ۔ وۄنۍ اَنہِ تَمی دۄہ تیٚلہِ، سُہ کیٛاہ گوٚو؟ اَتھ چھُ مےٚ مُستثنا لیوٚکھمُت سۭتۍ، إلا في الفعل الرباعي، سوائے اگر فعل آسہِ فور لیٹٲرڈ۔ سوائے اگر فعل کیٛاہ آسہِ؟ فور لیٹٲرڈ۔ تَمہِ کِس ہمزۃ الامر ییٚلہِ یِوان چھُ، سُہ چھُ آسان ہمزۃ القطع۔ تَتھ چھُ یِوان لیکھنہٕ۔ سمجھ آوا؟ کیٛاہ؟ فور لیٹٲرڈ اگر آسہِ نا فعل، تَتھ چھُ آسان ہمزۃ القطع۔ سُہ چھُ اَسہِ فور لیٹٲرڈ پَرُن تھٲرڈ بُکَس منٛز۔ یَتھ منٛز چھِ صرف اَسہِ تھرٛی لیٹٲرڈ فعل وٕچھِنۍ۔ چلیے جی، اس کے بعد تأمل ما يلي، جو کچھ آ رہا ہے اس پر غور و فکر کرو۔ اكتب الدرس۔ یِکوَٹہٕ کِتھ پٲٹھۍ پَرو؟ اكتب الدرس۔ اقرأ القرآن۔ یِکوَٹہٕ کیٛاہ پَرو؟ اقرأ القرآن۔ اشرب القهوة۔ اشرب القهوة۔ العب الآن۔ العب الآن۔ سمپل روٗل چھُ یہِ کہِ ییٚمہِ ساتہٕ نہ، سہل پٲٹھۍ تھاوو یاد، التقاء ساکنین چھُ زیوٗٹھ گژھان۔ ییٚلہِ تہِ فعلِ امرٕ پتہٕ الف لام وول اسم یی، کیٛاہ؟ ییٚلہِ تہِ فعلِ امرٕ پتہٕ الف لام وول اسم یی، تَمہِ ساتہٕ چھِ فعلِ امر چھِ اَسہِ پَیی آسان، اَتھ چھِ لاسٹَس آسان سکوٗن، تَمہِ ساتہٕ یی اَتھ دِنہٕ کسرہ۔ جیسے یِتھ پٲٹھۍ، اقرأ القرآن۔ یہِ چھُ فعلِ امر۔ یہِ چھُ فعلِ امر۔ اَمہِ پتہٕ آو الف لام وول اسم۔ اَتھ یی دِنہٕ زیٖر، نتہٕ چھِ یَتھ جزم۔ چھُنہ؟ اقرأ۔ یَتھ کیٛاہ پَرو تیٚلہِ؟ اقرأ القرآن، تاکہِ یہِ رَلہِ یَتھ سۭتۍ۔ تِکیٛازِ التقاء ساکنین اوس نا گوٚمُت، گوٚو یَتھ آیہِ دِنہٕ کسرہ، ہُتھ سۭتۍ رَلاونہٕ خٲطرٕ۔ یہِ چھُ سہل۔ یہِ پَرو جلدی جلدی۔ اكتب الدرس، اقرأ القرآن، اشرب القهوة، العب الآن۔ ٹرانسلیشن چھِ اَسہِ پتہ۔ اكتب یا حامد۔ وۄنۍ زن آسہِ وَنُن یا حامد، تیٚلہِ چھِ گژھان کٲم، یا حامد اكتب۔ تَمیُک معنی کیٛاہ گوٚو؟ تَمیُک معنی گوٚو یِہوٚے واپس۔ اگر ہسا وۄنۍ اَمہِ، اوٚتانۍ اوس فعلِ امرٕ پتہٕ اگر الف لام وول اسم یی، وۄنۍ چھُ وٕچھُن اگر ہسا اَمہِ برٛونٛہہ یی، اگر اَمہِ برٛونٛہہ تھوٚو اَسہِ یا حامد۔ کیٛاہ تھوٚو اَسہِ؟ یا سُہ آو نا اَمہِ برٛونٛہہ۔ تَمہِ ساتہٕ چھُ جناب محترم گژھان کینسل یہِ ہمزہ، تِکیٛازِ ہمزۃ الوصل آو نا منٛز باگ، یہِ یی نہٕ پرنہٕ وۄنۍ اَتَتھ، تَمہِ ساتہٕ چھُ یِتھَے پٲٹھۍ پَرُن۔ اوٚتامَتھ کیٛاہ پوٚر اَسہِ؟ اگر ییٚتی پٮ۪ٹھ پَرو، اقرأ القرآن۔ وۄنۍ زَن پَرو ییٚتہِ پٮ۪ٹھ، یا حامدک، دال رَلہِ قافَس سۭتۍ، ہمزۃ الوصل میں أتی، یا حامد اقرأ القرآن، یا حامد اقرأ القرآن۔ سمجھ آوا؟ یہِ چھُ، it is only، مطلب، how to pronounce it. پَکھ سا، اكتب یا حامد اكتب۔ اَمہِ پتہٕ اجلس، ادخل واجلس، ادخل واجلس، شاباش۔ افہم، قال لی ابی افہم، قال لی ابی افہم۔ تَتھ پیٚیہِ یے تہِ أتی۔ سمجھ آوا کِنہٕ نہ؟ قال لی ابی افہم، یعنی میرے باپ نے مجھ سے کہا کہ سمجھو۔ قال لی ابی افہم۔ شیٚیِم۔ وۄتھو اویسا تھوٚد اَتھ۔ آ جا آگے۔ شیٚیِم۔ شیٚیِم چھُ وَنان اقرأ ما یلی۔ جو کچھ آ رہا ہے اس کو پڑھو۔ مراعیاً، مراعیاً معنی گوٚو رعایت کٔرِتھ۔ مراعیاً معنی کیٛاہ گوٚو؟ رعایت کٔرِتھ۔ رعایت میٖنز گوٚو روٗلن ہُنٛد خیال تھٲوِتھ۔ قواعد نطق ہمزۃ الوصل، کہِ ہمزۃ الوصل یُس چھُ، یہِ کِتھ پٲٹھۍ یی پرناوُس کرنہٕ۔ وقواعد نطق الحرف الساکن عندما یلیہ ال، بیٚیہِ کِتھ پٲٹھۍ چھُ یِوان ساکن لیٹر پرنہٕ، عندما یلیہ ال، ییٚلہِ تَمہِ پتہٕ آسہِ الف لام، تیٚلہِ گژھِ نا التقاء الساکنین، تَمہِ برٛونٛہہ أمِس لگہِ زیٖر۔ مۄکلیٛا؟ پٔرِو۔ کل واشرب، کل واشرب، کھاؤ اور پیو۔ اقرأ الدرس وافہمہ، سبق کو پڑھو اور اس کو سمجھو۔ اقرأ واکتب، اقرأ واکتب چھُنہٕ پرُن، سُہ گژھِ غلط۔ اقرأ واکتب، پڑھو اور لکھو۔ اخرج والعب، نکلو اور کھیلو۔ Go and play. اذہب الآن، اتھ لگہِ نا زیٖر، الف لام آو نا امہِ پتہٕ۔ اذہب الآن وارجع بعد ثلث ساعۃ۔ ارجع، اذہب الآن، اس وقت جاؤ، وارجع اور لوٹو، بعد ثلث ساعۃ، گھنٹے کے تیسرے حصے کے بعد۔ تِم گٔے 20 منٹ، یعنی آفٹر 20 منٹس۔ بعد آو نا بُتھِ ظرف، ظرف پتہٕ چھُ آسان مضاف الیہ، یہِ چھُ آسان مجروٗر، تَوَے لٔج یَتھ ثلث۔ بعد، سُہ چھُنا بیٚیہِ مضاف، سُہ چھُ پتہٕ بیٚیہِ مضاف، ساعۃ چھُس مضاف الیہ۔ تی ما چھُ تھوٚومُت ژےٚ یاد؟ کِتھ پٲٹھۍ آو یہِ؟ تَلہ یہِ کِتھ پٲٹھۍ آو؟ وٕچھِو أمۍ کیٛاہ ووٚن۔ أمۍ ووٚن، دوٚپُن، بعد ثلث ساعۃ۔ تھاو سا نظر، what is بعد؟ بعد چھُ ظرف۔ ظرف پتہٕ کیٛاہ آسان جناب؟ مضاف الیہ۔ بعد ثلث، تیسرے کے بعد۔ سمجھ آوا کِنہٕ نہ؟ گوٚو یتھ ہٮ۪کو تیٚلہِ، اگر نہٕ یہِ آسہِ ہے امہِ پتہٕ کِہیٖنۍ، تیٚلہِ وَنہو بعد ثلثن، یتھ لگہِ ہے تنویٖن۔ کیٛاہ اتھ ما چھُ الف لام؟ مگر یہِ چھُ جناب بیٚیہِ مضاف۔ مضافس چھَنہٕ تنویٖن یِوان، ما چھَس یِوان؟ تَمہِ موٗجوٗب آیہِ اتھ کیٛاہ؟ اَکٕے۔ یہِ کیٛاہ چھُس؟ مضاف الیہ۔ گوٚیا کلیئر کِنہٕ نہ؟ وۄنۍ کیٛاہ پَرو تیٚلہِ؟ بعد ثلث ساعۃ، گھنٹے کے تیسرے حصے بعد۔ سمجھ آوا؟ گھنٹے کے تیسرے حصے بعد۔ گھنٹے کا تیسرا حصہ، تِم گٔے 20 منٹ۔ 20، 20، 20 گوٚو گٲنٛٹہٕ، 1 منٹ، 1 گٲنٛٹہٕ۔ آیا وۄنۍ سمجھ کِنہٕ نہ؟ ژےٚ چھُے مغز کٲم کران، باقٕے چھِ یِم سٲری شۄنٛگِتھ۔ چلیے جی، کتس وٲتۍ أسۍ؟ اذهب الآن وارجع بعد ثلث ساعة۔ شیٚیِم، افتح المذياع۔ ؤنِو سا المذياع کیٛاہ گوٚو؟ ؤنِو سرتاجا۔ پَیی چھَنہٕ، یہِ چھُنہ پوٚرمُت اَمہِ برٛونٛہہ؟ ریڈیو۔ اذاعتن چھا ووٚنمُت مےٚ؟ سُہ گوٚو ریڈیو سٹیشن۔ اذاعتن گوٚو ریڈیو سٹیشن۔ المذياع۔ المذياع گوٚو ریڈیو۔ کیٛاہ؟ المذياع کیٛاہ گوٚو؟ ریڈیو۔ ووٚنُس افتح المذياع، turn on the radio۔ Radio کر سا آن۔ افتح معنی کیٛاہ گوٚو؟ کھولنا۔ کھولنا کیٛاہ گوٚو؟ آن کرُن۔ سُہ ما چھُ ہُتھ پٲٹھۍ مٕژراوُن، سیل کڑنہِ الگ، ہُہ چھا کُن، تِتھ پٲٹھۍ چھُنہٕ کرُن کینٛہہ۔ افتح المذياع، turn on the radio۔ واسمع الأخبار، and listen the news۔ And listen the news۔ کٲشِر پٲٹھۍ چھا ترجمہٕ کرُن؟ ریڈیو ترٛاو یَلہٕ، اَمہِ پتہٕ بوز خبرٕ، اَمہِ پتہٕ بوز خبرٕ۔ اور خبریں سنو۔ سٔتِم، خذ هذه الحقيبة۔ خذ فعل امر، اَمہِ پتہٕ یہِ رٹُن آسہِ، سُہ چھُ مفعول به شارٹس منٛز۔ سمجھ آوا؟ خذ هذه خذ هذه الحقيبة وافتحها۔ وافتح، وَن ژٕ الحقيبة کیٛازِ آو؟ نہ، ہا کوکُن چھُ لوٹان؟ الحقيبة، شاباش۔ خذ هذه الحقيبة، take this bag، اس بیگ کو پکڑو، وافتحها، اور اس کو کھولو۔ چلیے جی، اَمہِ پتہٕ ٲٹھِم۔ اذهب إلى المدير واسأله۔ جاؤ مدیر کے پاس اور اس سے پوچھو۔ And ask him. And ask him. نٔیِم، خذ الكوب واغسله۔ Take this glass. Take this glass. واغسله۔ اور اس کو دھو۔ وۄنۍ وَنو بہٕ تۄہہِ کَتھ اَکھ، بوٗزوا؟ اَسہِ کیٛاہ چھُ پوٚرمُت؟ الكأس۔ پوٚرمُت چھا؟ ہاں؟ الكأس۔ الكوب۔ کیٛاہ گوٚو؟ گِلاس۔ الكأس تہِ گوٚو گِلاس۔ الكوب تہِ کیٛاہ گوٚو؟ تھووا یاد؟ الكأس کیٛاہ گوٚو؟ گِلاس۔ الكوب کیٛاہ گوٚو؟ مگر اَتھ چھِ فرق۔ اَتھ کیٛاہ؟ اویس، یاد تھٲیزِ، شیٖشوٗ ویٖشوٗ چلہِ نہٕ کینٛہہ۔ ہاں؟ وۄنۍ سا کیٛاہ فرق چھِ؟ یہِ چھُ آسان شیٖشوٗ، یہِ کیٛاہ چھُ آسان؟ پلاسٹِکُک۔ نہ۔ وَنان ییٚمہِ ساتَن گِلاس آسہِ بٔرِتھ، ییٚمہِ ساتَن گِلاس آسہِ، کچھ بھی ہوگا اس میں، پانی ہوگا، دودھ ہوگا، شہد ہوگا، کچھ بھی ہوگا اس میں، ہاں، کچھ بھی، جوس، ویری گُڈ۔ تہٕ then it is كأس۔ سمجھ آوا؟ ییٚمہِ ساتَن یہِ خٲلی گوٚو، اَمہِ پَتہٕ روٗد نہٕ یہِ كأس، اَمہِ پَتہٕ حظ روٗد یہِ كوب۔ سمجھ آوا کِنہٕ نہ؟ کیٛاہ؟ ییٚلہِ فُل نہٕ، ییٚلہِ تَتھ منٛز کینٛہہ بٔرِتھ آسہِ، چھُنہٕ ضروٗری فُل ٹاپَس تام، ییٚلہِ تَتھ منٛز کچھ ہوگا، پانی ہوگا، دودھ ہوگا، جوس وغیرہ کچھ بھی، then we say it الكأس۔ سمجھ آوا؟ تیٚلہِ گوٚو یہِ كأس۔ وَنان چھِ تَتھ تہِ گِلاسٕے۔ تہٕ وۄنۍ ییٚلہِ یہِ خٲلی گوٚو، یہِ آسہِ ژھوٚرُے، تیٚلہِ چھِ اَتھ وَننہٕ یِوان عربی پٲٹھۍ كوب۔ وۄنۍ یہِ چھُ تھاوُن یاد، اگر بہٕ ژےٚ وَنَے اَن سا كأس، ہُتھ چھَنہ ترٛیشی، ژٕ اَنَکھ ترٛیش، تیٚلہِ کیٛاہ چھُے ژےٚ اَنُن؟ ترٛیش گِلاس بٔرِتھ۔ سمجھ آوا؟ وۄنۍ اَن سا كوب، تیٚلہِ آسہِ مےٚ سُہ بدلہٕ کُنہِ خٲطرٕ ضوٚرَتھ، تیٚلہِ چھُ اَنُن سُہ ژھوٚرُے۔ مگر سانہِ زبانہِ منٛز چھُ ہُتھ تہِ وَنان گِلاس، یعنی اگر ترٛیش گِلاس بٔرِتھ آسہِ، تَتھ تہِ وَنو یہِ چھُ گِلاس۔ ہُہ آسہِ ژھوٚرُے، تَمہِ ساتہٕ تہِ کیٛاہ وَنو؟ دُنیہٕچ کُنہِ تہِ زبانہِ، مگر عربہٕ چھِ تھاوان اَتھ کیٛاہ؟ الگ الگ۔ یہِ چھِ زبان کیٛاہ؟ رِچ۔ مۄکلیٛا؟ تھٲیِو۔ اچھا، یَتھ اوس لفظ آمُت کیٛاہ؟ خذ الكوب، خذ الكوب، take this glass, take this, واغسله، and wash it، تہٕ اَن چھٔلِتھ۔ ترٛیش گِلاس آسہِ بٔرِتھ، پتہٕ ما دِمو کٲنٛسہِ دَپَس رَٹھ یہِ اَن چھٔلِتھ؟ سُہ گژھِ کیٛاہ آسُن ضروٗری؟ سُہ گژھِ ژھوٚرُے آسُن سُے۔ تَوَے دوٚپنَس خذ الكوب، take this glass, واغسله، and wash it، اور اس کو دھو۔ ابھی ہمارے پاس جلدی جلدی۔ دٔہِم، قال الله تعالى ليحيى عليه السلام، عليه السلام، میٖمَس کیٛاہ لَگہِ؟ عليه السلام۔ ٹھیٖک چھُ۔ کیٛاہ ووٚن تٔمۍ یحییٰ علیہ السلامس؟ یا یحییٰ، یحییٰ، اتھ پٮ۪ٹھ چھُ گوٚمُت حرف ندا دٲخل۔ یا یحییٰ، اے یحییٰ، خذ الكتاب، take this book, بقوة، with strength۔ اس کتاب کو مضبوطی کے ساتھ پکڑو۔ سمجھ آوا؟ شاباش، مۄکلیو۔ کٔہِم، وقال تعالى لآدم عليه السلام، يا آدم، يا آدم، یہِ رَلہِ ہُتھ سۭتۍ وۄنۍ، ہاں؟ يا آدم اسكن، چھِ سكن يسكن اسكن، رہنا، to live۔ يا آدم اسكن اے آدم، رہو، انت، تم، و زوجک، اور تمہاری بیوی، الجنۃ، جنت میں۔ مۄکلے، یہِ چھُ کلیئر، سورۃ البقرہ، ہوا سورۃ مریم۔ سٔتِم، اقرأ ما یلی، جو کچھ آ رہا ہے اس کو پڑھو جلدی جلدی۔ یا حامد اذهب، یا اخوان اذهبوا، جمع۔ اتھ چھِ ہیٚچھناوان وۄنۍ باقٕے صیغ۔ یا آمنہ تذهبی، یا اخوات تذهبن۔ أمۍ أنۍ ژور صیغ، مثنیٰ چھِنہٕ یہِ اَنان، اَسہِ چھِ مثنیٰ تہِ تَگان مگر۔ یہِ چھُ صرف پَرنُے یوت۔ یہِ ہیٚچھناوِ اَمِکۍ باقٕے صیغ، ہاں؟ فعلِ امرٕکۍ کُل شےٚ صیغ، یہِ ہیٚچھناوِ باقٕے تہِ۔ یا ایھا الطلاب، یا ایھا، او سٹوڈنٹس، ادخلوا الفصل، تم سب داخل ہو جاؤ۔ دخل، یدخل، ادخل، ادخل، ادخلا، ادخلوا، سُے چھُ۔ ادخلوا الفصل، تُہۍ سٲری گٔژھِو دٲخل کتھ منٛز؟ واجلسوا، اور بیٹھو۔ واکتبوا الدرس، اور سبق لکھو۔ دوٚیِم، اخرجی یا بنت، اے لڑکی، تم نکلو۔ والعبی مع اختک، مع اختک، اور اپنی بہن کے ساتھ کھیلو۔ لعب، یلعب، العب، العب، العبا، العبوا، العبی۔ والعبی مع اختک، اور اپنی بہن کے ساتھ۔ ترٛیٚیِم، کلوا واشربوا، یہِ تہِ چھِ قرآنٕچ آیت۔ یہِ تہِ چھِ قرآنٕچ آیت۔ کلوا، تم سب کھاؤ اور پیو۔ شاباش۔ ژوٗرِم، اشربن القہوۃ یا سیدتی یا سیداتی، یہِ چھُ جمع۔ اشربن القہوۃ، تُہۍ سٲری چیٚیِو قہوہ یا کافی۔ پوٗنٛژِم، اوہو، یہ ہم نے پڑھا ہے، نہیں پڑھا ہے؟ تعالی، تعالی پڑھا ہے؟ بہٕ ہاوو تۄہہِ، یہِ کٔژِم بٲب چھُ؟ تَلہ یہِ وٕچھِو، یَتھ منٛز کٔژ لیٹرس یِوان؟ تعالی۔ 1، 2، 3، 4۔ یہِ چھُ فور لیٹر۔ تعالی۔ اَتھ چھِ مضارع یتعالی۔ یتعالی۔ پانٛژھ ہا، کر سا۔ تھاو سا نظر کیٛاہ چھِ۔ تعالی، یتعالی۔ Five in your pocket. حالانکہ یہِ چھُ فور لیٹر، فور لیٹر چھُنہٕ وُنہِ ٹچی کوٚرمُت، مگر فایو اِن your pocket تَتہِ تہِ۔ یتعالی، تتعالی، تتعالی، اتعالی، نتعالی۔ یہِ چھُ ہُہ یُس أسۍ وَنان چھِ اللہ تعالی۔ سمجھوا کِنہٕ نہ؟ یہِ چھُنہٕ یِتھ پٲٹھۍ تعالی کینٛہہ، سوری۔ یہِ چھُ فایو لیٹرڈ۔ یہِ چھُ کیٛاہ؟ 1، 2، 3، 4، 5۔ فایو لیٹرڈ۔ تعالی، یتعالی۔ تھاو سا وۄنۍ نظر۔ اَتھ چھِ واریاہ معنی، اَکھ معنی چھُ اَتھ یوٗرۍ یُن۔ سمجھ آوا؟ تعالی معنی کیٛاہ گوٚو؟ Come here. آ، اَکھ معنی چھُ اَتھ سُہ، بیٛاکھ معنی چھُ اَتھ بُلند ہونا، تھوٚد آسُن، تعالی، علو۔ سُے چھُ گژھان، ییٚلہِ وَنان چھِ اللہ تعالیٰ، ییٚلہِ بُلند، سُہ گوٚو تٔمی۔ بہرحال، یتعالی، we will make it Amar. We will chop this, we will chop this. اَتہِ کیٛاہ بچاو؟ تعا لا۔ ہُہ ژوٚٹ، یہِ ژوٚٹ، اَتہِ کیٛاہ آو؟ یہِ چھُ کلیئر، امر برابر، مۄکلے مسلہٕ۔ اَتھ چھُنہٕ ہمزہ اَننٕچ ضروٗرت کِہیٖنۍ، کانٛہہ دٔلیٖل اَننٕچ ضروٗرت۔ تعالی کیٛاہ گوٚو تیٚلہِ؟ Come here. کٔمِس خٲطرٕ؟ مذکرس خٲطرٕ۔ تعالی وَنہٕ بہٕ، ییٚلہِ أکِس نفرس مےٚ وَنُن آسہِ نا، تعالی، تعالی، تعالیا، سُہ تَگہِ نہٕ تۄہہِ وُنہِ کِہیٖنۍ۔ اَمہِ پتہٕ چھُ قرآنس منٛز تعالوا، تعالوا الی کلمۃ سواء بیننا، قل یا اہل الکتاب تعالوا، سُہ چھُ جمع اَمیُک۔ مگر اَسہِ چھُنہٕ جمع تہِ پَرُن کِہیٖنۍ، یہِ چھُ وٕنکیٚنَس واحدس خٲطرٕ۔ تعالی یا ولد، اے لڑکے، اَتھ چھُ مؤنث تعالی، تعالی، اے لڑکی ادھر آؤ، تعالی یا بنت، ٹھیٖک چھا؟ تعالی کیٛاہ گوٚو؟ وٕچھِو، تعالی گوٚو ولا، تعالی گوٚو وَلَے۔ تھوٚو یاد، مۄکلے مسلہٕ۔ اَتَتھ کیٛاہ چھُ آمُت؟ تعالی، اے کیٛاہ؟ وَلَے۔ تعالی یا آمنۃ، اے آمنہ، وَلَے یوٗرۍ۔ وافتحی النوافذ، بیٚیہِ کھول سا ژٕ دارِ۔ شیٚیِم، اغسلوا وجوہکم و ایدیکم اپنے چہرے دھو، فاغسلوا وجوہکم و ایدیکم الی المرافق، سُے، ہاں۔ اغسلوا، دھو، وجوہکم و ایدیکم۔ وجوہن چھُ جمع وجہن۔ سمجھ آوا؟ یہِ دِتِو تُہۍ، یہِ کیٛاہ چھُ آمُت یَتَتھ؟ It is وجوہن۔ وجوہ، یہِ چھُ قرآنَس منٛز وجوہ یومئذ ناعمہ، چھُنہ؟ وجوہن، it is the plural of وجہن۔ وجہن چہرہ، وجوہن چہرے۔ اَمہِ پتہٕ کیٛاہ چھُ؟ یدن۔ یدن کیٛاہ چھُ؟ اَمیُک جمع چھُ ایدی۔ ایدی۔ ایدی is a plural of یدن۔ یدن گوٚو ایک ہاتھ، ایدی۔ بأیدی سفرہ کرام بررہ۔ چھُ آمُت ایدی؟ چھُ آمُت کِنہٕ نہ؟ چلیے جی، تَتَتھ۔ ایدی is a plural of یدن۔ تَوَے ووٚنُکھ اغسلوا وجوہکم، چھٔلِو سا پَنٕنۍ بُتھۍ۔ و ایدیکم، اور اپنے ہاتھ۔ اَمہِ پتہٕ چھُ سٔتِم، اعبدن اللہ یا اعبدن اللہ واسجدن لہ۔ یہِ چھُ واریاہن زَنٮ۪ن یِوان وَننہٕ۔ اعبدن اللہ، تم سب عورتیں اللہ کی عبادت، واسجدن لہ، اور تم سب عورتیں اس کے لیے سجدہ کرو۔ ٲٹھِم، العبوا بعد الدرس، سبق کے بعد کھیلو۔ العبوا بعد الدرس۔ نٔیِم، خذی کتابک یا سعاد، اے سعاد، اپنی کتاب پکڑو۔ خذی، خذ، خذا، خذوا، خذی، اے کیٛاہ آو اَتَتھ؟ دٔہِم، قال اللہ تعالیٰ فی سورۃ البقرہ، سورۃ البقرہ منٛز کیٛاہ؟ یا ایھا الناس، وٕچھ یہِ ہُتھ سۭتۍ، یا ایھا الناس اعبدوا، اعبدوا، یعنی اعبدوا، تم سب عبادت کرو، ربکم، اپنے رب کی، الذی خلقکم، جس نے تم سب کو پیدا کیا، والذین، اور ان کو بھی پیدا کیا، من قبلکم، جو تم سے پہلے تھے۔ قبل کیا گوٚو؟ قبل کیا گوٚو؟ بعد کیا گوٚو؟ آفٹر۔ قبل گوٚو بِفور۔ بعدکم، تمہارے بعد۔ قبلکم، والذین من قبلکم، اور جو تم سے، تِم تہِ چھِ تٔمی کٔرمٕتۍ پٲدٕ۔ کٔہِم، وقال فی سورۃ الحج، سورۃ الحجس منٛز کیٛاہ ووٚنُن؟ یا ایھا الذین آمنوا، یَتَتھ کٕم چھِ ایڈریس؟ الذین آمنوا، جنہوں نے ایمان لایا۔ ارکعوا، رکوع کٔرِو، واسجدوا، سجدٕ کٔرِو، واعبدوا، اور عبادت کٔرِو، ربکم، اپنے رب کی، وافعلوا الخیر، فعل یفعل افعل، افعل افعلا افعلوا، واو گژھِ بُتھِ، وافعلوا، اینڈ do, الخیر، the best, and do the best، بیٚیہِ کٔرِو سا بہتریٖن کٲم۔ اَتہِ کٔژِم روٗد؟ ٲٹھِم۔ 4 مِنٹ دِیِو اَسہِ۔ ٲٹھِم، ضع فی الفراغ فیما یلی فعل امر مناسب، سوٹیبل فعل امر چھُ اَتَتھ لگاوُن۔ ڈیش ڈیش القرآن یا مریم، اقرئی القرآن یا مریم، یا اولاد ڈیش ڈیش الخبز و ڈیش ڈیش القہوۃ، کلوا الخبز، روٹی کھاؤ، واشربوا القہوۃ، اور قہوہ پیو۔ ڈیش ڈیش من الفصل یا موسیٰ، اخرج من الفصل یا موسیٰ، اے موسیٰ، کلاس سے۔ ڈیش ڈیش وجوہکن و ایدیکن بالصابون، اغسلن وجوہکن و ایدیکن بالصابون۔ ڈیش ڈیش رأسک بالموسیٰ۔ تھٲیِو سا نظر۔ یہِ وَنو أسۍ، تھاو نظر کیٛاہ وَنان۔ اَتھ لَگہِ اَتَس اہلک۔ تھاو سا نظر۔ اہلک رأسک۔ کیٛاہ گوٚو؟ اپنے سر کو مُنڈواو۔ بالموسیٰ۔ بالموسیٰ۔ موسیٰ گوٚو ریزر۔ محمد شفیع چھُ پتہ۔ موسیٰ کتھ چھِ ونان؟ ریزر۔ موسیٰ لفظ یُس چھُ گژھان، یہِ چھُ گژھان استعمال ریزر۔ ریزرٕ سۭتۍ کر سا کیٛاہ؟ پنُن کل۔ گوٚو اہلک رأسک، یتھ چھنہٕ یہِ موسیٰ ناو کِہیٖنۍ، یہِ چھُ ہُتھ انسٹرومنٹس ناو۔ الموسیٰ۔ الموسیٰ حادٌ، ریزر is تیز، شارپ۔ یہِ چھُ اَتَس سُے، اہلک رأسک بالموسیٰ۔ ریزر سے اپنا head shave off. Shave off your head with razor. یہِ چھُ سُے۔ ڈیش ڈیش هذه العقرب يا أبي، اقتل هذه العقرب يا أبي۔ کٔژ آیہِ؟ شےٚ۔ شےٚ پَرو آز فی الحال، تِکیٛازِ یَتھ چھِ زیٹھان، ٹایم چھُ یورٕ کَم۔ تہٕ اِنشاء اللہ یہِ یِمو أسۍ نیکسٹ لیسنَس منٛز۔